ژٕے وَنہِ وارِوٮ۪ن منٛز خان موجی، مےٚ کُسٕے وَنہِ وارِوٮ۪ن منٛز خان موجی۔ ہاں، مےٚ ما لَگہِ یاوَے پانَسٕے لاوَے موجی، مےٚ کُسٕے وَنہِ وارِوٮ۪ن منٛز خانٕے موجی۔ مےٚ اوس نا ماجہِ مالیُن راج مالیُن، مےٚ اوس نا ماجہِ مالیُن راج مالیُن۔ ہاں، مےٚ کُسٕے کَرِ راج منزلسٕے گوٗرٕے موجی، مےٚ کُسٕے وَنہِ وارِوٮ۪ن منٛز خان موجی۔ ہاں، مےٚ ما لَگہِ یاوَے پانَسٕے لاوَے موجی، مےٚ کُسٕے وَنہِ وارِوٮ۪ن منٛز خان موجی۔ ہَے افسوس! ریشِچ سکیٖنہ کیبِن گٔیا پارِ کنہِ ؤتھِتھ۔ لٲگ کیبِن أمۍ بٲتھ وَنٕنۍ۔ اَہنہِ دَپان، پَتہٕ کُس کَرٮ۪م وٲرۍوٮ۪ن منٛز سۄکھ؟ ہَتَے وٕنیُک تام کٔمِس کوٚرُکھ وٲرۍوٮ۪ن منٛز سۄکھ تہٕ وۄنۍ کَرنٕے ژےٚ؟ وٲرۍوٮ۪ن منٛز چھُ پَتہٕ دَکہٕ تہٕ دٲلی میلان۔ اَہنہِ ژٕ چھَکھ وۄنۍ راتٕچ۔ ژےٚ کَتھ یِم بٲتھ وَنٕنۍ؟ یہِ تہِ کیبِن چھُ پنٛنہِ ماجہِ ہِنٛدۍ پٲٹھۍ تیزٕے۔ مۄخصر ترٛایہِ ہا اِنسان نِندرِ زوٚل۔ اَدٕ کَتہِ دِنِم نِندرِ زوٚل تہِ کرنہٕ؟ بیٖٹھ ہا یہِ آتھوارِ دۄہ آس گرِ نہٕ۔ اصلی گژھِ یِمن شُرٮ۪ن آسُن آتھوارِ دۄہ تہِ سکوٗل گژھُن نہٕ۔ اَتے تہِ یی ہا یِمن سمجھ۔ لٲگۍ أمۍ بٲتھ وَنٕنۍ صُبح پٮ۪ٹھَے۔ بوٗزِس، ہیٚڈ بول تہِ چھُنہٕ أمِس لگان أمۍ سٕنٛز ہٮ۪کَتھ۔ بہتر تَرَے بہٕ أمۍ سٕے نِش، أمِس ترٛایہِ بہٕ مُکالہِ جوڑا دٮ۪و ژھاپہٕ کَرِ۔ ہَتَے کینٛہہ نَے بِن، کینٛہہ نَے بِن۔ پٔرۍ زِ ہا کُنہِ جایہِ، کٔرۍ زِ ہا ABCD یاد۔ نَے ژےٚ کَتھ وَنٕنۍ بٲتھ؟ دَپہِ اِنسان بَس، خانٛدَر چھُے ووتمُت نزدیٖک۔ نَے ژٕ چھَکھ وٕنہِ واریاہ لۄکٕٹ۔ ہاے میٛانہِ خۄداے، تُہۍ أزِکۍ شُرۍ چھِو لۄکٹے بٔڑۍ گژھان۔ تۄہہِ نہ حظ چھُو بَنان وَنُن تہِ کینٛہہ۔ تہٕ مہربٲنی کر تَے واے، واے نِندرِ زۄلَے ترٛاوہا۔ ژےٚ پَتہٕے چھے، دۄہَے چھَس آسان أمِس ماجہِ چانہِ وَنان أمِس گُلشَنَس، ہَتَے گُلشَن أمِس پنٛنہِ کورِ آستَے نصیحت کَران۔ یہِ ہَے چھے آسان ڈِسکو کَران، بٲتھ وَنان۔ أمِس ہاو تَے سیوٚد وَتھ، یہِ سوزتَنَے درسگاہ ورسگاہ۔ اَدٕ سۄ چھِ دَپان زہرٮ۪تھ، ژٕے چھَکھ خراب۔ اَہنہِ، ژےٚ چھِیا بٲتھٕے وَنٕنۍ؟ ہَتَے بوبَے، آتھوارِ دۄہَے چھِ آسان چھُٹی، اَمے چھَس بہٕ آسان واریاہ خۄشے۔ بہٕ ہا چھَس اَمے بٲتھ تہٕ ڈِسکو آسان وَنان۔ نَے پگہٕے پٮ۪ٹھَے چھُے پانَے بِہُن دۄہَس، آس تہٕ صُبح پٮ۪ٹھَے شام تام شۄنٛگان۔ واے، زانٛہہ نَے دیُتُتھ ژےٚ مےٚ سۄکھٕ سان یَتھ گَرَس منٛز بیٚہنہٕ۔ پرٛٮ۪تھ ساتَے چھَکھ ژٕ کینٛہہ نَتہٕ کینٛہہ وَنان۔ بہٕ ہَے چھَس دَپان، کَران کۭژاہ نِندرِ چھَکھ ژٕ بوب؟ اَہنہِ، ژےٚ نَے چھُے نِندرِ تسلے ہی یِوان۔ کالہٕ تہِ چھَکھ ژٕ نِندرِ آسان کَران، دۄہَس تہِ نِندرِ۔ تہٕ وۄنۍ چھِ آز آتھوار، وۄنۍ چھَس أسۍ گَرٕ، پگہٕے پٮ۪ٹھَے چھُم سکوٗل گژھُن بیٚیہِ۔ پَتَے چھَکھ نِندرَے تہٕ نِندرٕ کَران۔ وۄنۍ دِتَے وٕنکٮ۪ن بیٚہنہٕ۔ زبان وٕچھ کیٛاہ چھَکھ چلاوان پنٛنہِ ماجہِ ہِنٛدۍ پٲٹھۍ۔ گُلشن تہِ چھَنہ یِتھَے پٲٹھۍ مےٚ واپس وۄتھان۔ اَہنہِ ٲخٕر کار کوٗر کٔمۍ سٕنٛز چھَکھ لَگہِ بَلاے، وۄتھکھ نا واپس۔ تۄہہِ چھُوا بَنُن خاص کر أزکٮ۪ن شُرٮ۪ن کینٛہہ وَنُن؟ تُہۍ حظ چھِو دٔنۍ دٔنۍ پھَلٮ۪ن وۄتھان واپس۔ تَتہِ تھایہِ۔ اَہنہِ ژٕے حظ چھَکھ مےٚ موج لَگہِ بَلاے۔ بہٕ کۄس گٔیَس ییٚمہِ گَرٕچ؟ تۄہہِ چھُو أزکٮ۪ن شُرٮ۪ن یی۔ تۄہہِ ہے لۄکٹے دِتِہو فون، تۄہہِ باسیووٕ بس، أسے چھُ کم تام بلاے۔ مےٚ چھُنہٕ پننہِ زندگی منٛز فون تُلمُت اَتھس کٮ۪تھ۔ اوترٕ اوس أمِس جمشید صٲبس فون تاکھچس پٮ۪ٹھ نا، تتھ آو فون یٔژ کھیٚیہِ مےٚ ووٹھے۔ بہٕ چھَس نہٕ دِوان سلیٖمُن تام پتھ کُن نظرٕے۔ بہٕ چھَس دَپان، زہرٮ۪تھ چھُ مے دوران پتہٕ پتہٕ کۄس تام بلاے۔ تیوٗژاہ کھوژُس بہٕ۔ ہتے واے بوبا، ژٕ ہے چھکھ لاگان پننُے بکواسا کرُن ییٚتٮ۪ن۔ تَے نیر ییٚتٮ۪ن، شۄنٛگ اپارِ کِنۍ، نیرِ بنایہِ دِمہٕ وۄنۍ کرٛٮ۪کہٕ۔ بہٕ ہے بوز ژھۄپہٕ کٔرِتھٕے۔ تُہُنٛد زمانَے اوس پرٛون۔ اَہنہِ، سون زمانَے چھُ آز ماڈٲرٕن زمانہٕ۔ اَمے چھِ پٮ۪وان آز یِم کَتھٕ یاد تھاونہِ، بیٚیہِ یِم بٲتھ وٲتھ پٮ۪وان یاد تھاوٕنۍ۔ اَدٕ ژےٚ چھُے باسان وُنہِ چھُ پرٛون زمانہٕ۔ آزے چھُ آسان، کالہٕ چھُ زٮ۪وان شُر، تٔمِس چھُ پٮ۪وان گۄڈٕ فون دیُن۔ اَدٕ یہِ چھُ نوٚو زمانہٕ۔ تُہنٛدِس زمانس منٛز کتہِ ٲسۍ فون؟ ہتے گوٚبرِ، اتھ نہ چھِنہٕ ونان لگے بلاے ماڈٲرٕن زمانہٕ۔ اتھ حض چھِ ونان مٕڈٕ زمانہٕ۔ ژےٚ کتہِ چھے پتہ؟ اہنہِ، یوٗتاہ حض انسان پٔرِتھ لیکھِتھ آسان، تیوٗتاہ کیبِن سُہ باورٕ گژھان۔ مہ وَنہِ ہٮ۪م ژٕ لگہِ، آز چھُے ماڈٲرٕن زمانہٕ۔ زن زانہٕ نہٕ بہٕ کِہیٖنۍ۔ مےٚ کٔڑۍ پتھ کُن 70 ؤری۔ ژٕ نَے وٕنۍ 15 ؤرِش چھکھٕے۔ آیہِ ہٮ۪م ژٕ وۄنۍ بٔڑ دٮ۪دٕ ہیٚچھناونہِ۔ ہُہ کیٛاہ گوٚو تہٕ یہِ کیٛاہ گوٚو؟ تَلَے نیر تار ییٚتٮ۪ن اَپور۔ کر کینٛہہ یادہ ویادہ کُنہِ جایہِ۔ ژےٚ پگاہ سکوٗل چھُے گژھُن۔ یِم سکوٗل وٲلۍ چھِی نہٕ ژےٚ کِہیٖنۍ وَنان۔ یِمن ماسٹر گٔژھۍ مےٚ لگٕنۍ، یِمن تارٕ ہا بہٕ فِکرِ، یِم نہٕ ژےٚ کِہیٖنۍ چھِی وَنان، نہ چھِ ژےٚ ہیٚچھناوان کینٛہہ۔ تَلَے ژٕ ترٛاو مےٚ جاے، بہٕ گژھٕ أمِس گُلشنَس نِش، بہٕ دَپَس، یہِ چھے ژےٚ کوٗرٕے کِنہٕ بَتہٕ؟ ہَتَے ژےٚ کَتھٕے پٮ۪ٹھ کھٲلِتھ یِم نَکوَرِ زوٗنہِ پٮ۪ٹھ؟ یہِ دِ نظر نَکوَرٮ۪ن کیٛاہ چھَکھ ژٕ کَران؟ نَے مےٚ نَے وٕنہِ ژےٚ کِہیٖنۍ ووٚنُے۔ باسیووُے ژےٚ ووٚنُے میٛانہِ کورِ خبر کیٛاہ۔ کَنہِ چھَکھ ٲسمٕژ ژٔہرٮ۪تھ دِوان دروازَس نِش۔ یہِ ما وَنہِ أمِس ہیوٚر بۄن کینٛہہ تہٕ بہٕ وَنہٕ أمِس پَتہٕ، ژٕ کیٛازِ چھَکھ أمِس وَنان؟ ہَتَے مےٚ ہے کٔر تٔمِس نصیحت، سۄ ہے چھِ آسان تِتھ پٲٹھۍ بٲتھ وَنان۔ ریشی سکیٖنہ تہِ چھِ سۄ پَتھٕے ژھٕنان، کِتھ پٲٹھۍ چھِ سۄ آسان بٲتھ وَنان۔ دَپہِ اِنسان بَس، دُکھ چھُس أنٛدرٕ۔ نَے سۄ چھِ راتٕچ، تٔمِس کَرِ زِ نصیحت رَژھا۔ اَہَنۍ ژَے موج چھِ ہَس، یہِ موج چھِ پنٛنِس اولادَس وَنان، تہِ چھُ سۄ مانان۔ میون کَتہِ مانہِ سۄ؟ میون ہے چھُ تٔمِس زَن سیوٚد باسان، یہِ زرٛاہِل بٕتھِ پیوٚن۔ تہٕ مٔمی، بہٕ ہے آیے ژےٚ نِشے۔ یہِ ہے ٲسٕے سلیمہ آنٹی ژھانڈان۔ دَپان ٲس، "یہِ کوٚت چھِ گٔمٕژ؟" مےٚ دوٚپُس، "سۄ چھِ شاید پنٛنِس کمرس منٛز، مگر تَتہِ نَے ٲسکھٕے ژٕ۔" وۄنۍ ٲسٕس بہٕ پکان اُکنتھٕے نہ۔ مےٚ دوٚپ، بہٕ کرے ژےٚ آلو، یہِ چھے سلیمہ آنٹی ژھانڈان۔ اَمے موٗجوٗبے۔ اَدٕ ژٕ کیٛاہ ہے ٲسٕکھ میٛانہِ أمِس سحرِ جانس ونان؟ ژےٚ مے ووٚنُتھ أمِس بیٚیہِ کینٛہہ؟ اہنہِ، سٔمسٕے چھُ پتہٕ گژھان پیٖنٛتِس پٮ۪ٹھ ملال۔ وٕچھُتھ نہ اوترٕ ییٚلہِ روب کوٚرتھس مٔمی، تٔمۍ نَے کھیوٚو پتہٕ ترٛٮ۪ن دۄہن بتَے۔ یِمن نَے چھُ پٮ۪وان آز وَنُن کِہیٖنۍ، یوٚت کال یِمن پنُن دٮ۪ماغ چھُ یِوان۔ اہنہِ، ٲخٕر یِمے چھِ شُری۔ شُرِس کیٛاہ پتہ، زیوٗٹھ کُس کیٛاہ گوٚو تہٕ ٹھیٖک کیٛاہ گوٚو تہٕ غلط کیٛاہ گوٚو۔ یِمے چھِ پٮ۪وان گۄڈٕ مٔمی سمجھاوٕنۍ۔ اَدٕ خۄدایَس حوالے چھَس بہٕ تٔمِس اَصٕل پٲٹھۍ سمجھاوان۔ کینٛہہ نَے چھُنہٕ۔ اہنہِ، أمۍ سلیٖمن کیبہِ اوٚن بیٚیہِ طرفہٕ ٹٮ۪نشنٕے ناو تُلِتھ۔ أمِس تہِ کیبہِ نہٕ گرِ لگان بِہتھٕے۔ کرِ ہا کٲمہ وٲمہ کُنہِ جایہِ۔ یہِ لاگن أمِس نۄشہِ سۭتۍ لڑٲے۔ بس یہِ وَن مےٚ، لاگن مےٚ وَنُن، تٔمۍ کوٚرُم آز پھلٲنۍ چیٖز تہٕ پھِستٲنۍ چیٖز۔ اہن، مےٚ کَتہِ چھَکھ وَنان؟ بِہِو بِہُن۔ بیٚیہِ کیٛازِ چھَکھ ژٕ وَنان؟ سۄ چھِ شُر، تہٕ سۄ حض چھِ تِژھٕ کَتھٕ کَران۔ بوٚڑ نَے کَرِ تِژھٕ کَتھٕ، یِژھ سۄ یہِ چٲنۍ کوٗر چھِ کَران۔ تہٕ سۄ ٲس راج مالنیو بٲتھ وَنان۔ اگر ژٕ وٕچھکھ بٲتھ کیٛاہ ٲس وَنان۔ نَے ژےٚ کَتھ چھُے گۄڈٕ وَنُن؟ ژےٚ آسی نہ پانَس پَتہٕے۔ تُہۍ حض چھو لَگے بَلاے ماجہِ کوٹھ تیز، تیز حض چھو تُہۍ۔ تۄہہِ نہ حض چھُو بَنان کینٛہہ وَننُے۔